اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں معلم نذیر احمد، UPS Tarkpora سے آج تیسری جماعت کے بہارستانِ اردو سے سبق نمبر 8، جس کا عنوان ہے برسات۔ اس ویڈیو کے ذریعے آپ تک پہنچانا چاہتا ہوں۔ پیارے بچو، برسات دراصل ایک نظم ہے جو شاعر اسماعیل میرٹھی صاحب نے لکھی ہے۔ ٹاٹھیو گوٚبرو، برسات چھِ ہندوستانس منٛز اکھ موسم اکھ۔ اتھ برساتس منٛز چھُ روٗد پٮ۪وان۔ امہِ برسات ہُنٛد چھُ ہندوستان کٮ۪ن زمیٖندارن بڑٕ بے صبری سان انتظار آسان، تِکیازِ امہِ برسات ورٲے چھُ ناممکن آسان فصل بنُن ہندوستانس منٛز۔ اس لیے چھِ یہِ برسات بڑٕ اہم آسان۔ ؤلِو وٕچھو اسماعیل میرٹھی صٲب کِتھ پٲٹھۍ چھِ یہِ برسات یژھنٲومٕژ۔ یہِ پرو أسۍ۔ وہ دیکھو اٹھی کالی کالی گھٹا، ہے چاروں طرف چھانے والی گھٹا۔ یعنی برسات کِتھ پٲٹھۍ گژھان شروع؟ گۄڈٕ چھِ کھسان اوٚبُر، کالی کالی گھٹا، یعنی گۄڈٕ چھِ کھسان کالی کالی گھٹا، گوٚو کرٛہُن اوٚبُر کھسُن۔ ہے چاروں طرف چھانے والی گھٹا، ییٚلہِ یہِ اوٚبُر چھُ کھسان، یہِ چھُ باسان وۄنۍ پھٔہلہِ سٲرسٕے آسمانس ژورو طرفو۔ گھٹا کے جو آنے کی آہٹ ہوئی، یُتھُے ہسا اَمِچ آواز لٔجِن، أمۍ اوٚبُر کھسنٕچ، ہوا میں بھی اک سنسناہٹ ہوئی۔ یعنی تۄہہِ چھُو پتہ گوٚبرو، ییٚلہِ ہسا یہِ اوٚبُر چھُ کھسان کُنہِ تہِ ساتہٕ، اوٚبرَس سۭتۍ سۭتۍ چھُ معموٗلی سوٚت سوٚت ہوا تہِ پکان، تَمِچ آواز چھِ یِوان، ہوا شوٗ شوٗ گژھان۔ توے وَنان شٲعر، گھٹا کے جو آنے کی آہٹ ہوئی، ہوا میں بھی اک سنسناہٹ ہوئی۔ یعنی ہواہَس منٛز لٔج بیٚیہِ آواز یِنۍ۔ اوٚبرَس سۭتۍ سۭتۍ چھُ قُدرتی ہوا تہِ پکان اورٕ یورٕ۔ گھٹا آن کر مینا جو برسا گئی، تو بے جان مٹی میں جان آ گئی۔ ٹاٹھیو گوٚبرو، ییٚلہِ یہِ برسات ہُنٛد روٗد یِوان چھُ، یعنی گھٹا آ کر مینا جو برسا گئی، یُتھُے ہسا اوٚبُر آو، بٲرِش لٔج پیٚنۍ، مینا گٔے بٲرِش پیٚنۍ۔ تو بے جان مٹی میں جان آ گئی، یُس یہِ زٔمیٖن دٔزمٕژ ٲس اوٚتام، یُس بے جان ٲس گٔمٕژ، اَتھ آو زُو، ژاو اَتھ زٔمیٖنَس۔ تو بے جان مٹی میں جان آ گئی، اَتھ ژاو زُو، اَتھ زٔمیٖنَس ژاو زُو۔ زمین سبزے سے لہلہانے لگی، کسانوں کی محنت ٹھکانے لگی۔ ییٚلہِ یہِ روٗد پیوٚو، زٔمیٖنَس پھیوٗر سبزار، کسانوں کی محنت ٹھکانے لگی۔ یِمو زٔمیٖندارو محنت ٲس کٔرمٕژ، یِم اَتھ برساتَس پرٛاران ٲسۍ، یِہٕنٛز محنت لٔج بوٚٹھ کھسنہِ۔ تِکیٛازِ اَمہِ برسات ورٲے چھُ، مےٚ ووٚن تۄہہِ برونٛہہ تہِ، اَمہِ برونٛہہ تہِ نظم شروٗع کرنہٕ برونٛہہ، کہِ برساتُن چھُ آسان بڑٕ بے صبری سان أمِس زٔمیٖندارَس اَتہِ انتظار، تِکیٛازِ اَمہِ ورٲے چھُ فصل بنُن آسان ناممکن۔ توے وَنان یہِ، زمین سبزے سے لہلہانے لگی، یُتھُے یہِ بٲرِش پیٚیہِ، زٔمیٖنَس پھیوٗر سبزار، کسانوں کی محنت ٹھکانے لگی، زٔمیٖندارَن ہٕنٛز محنت کھٔژ بوٚٹھ۔ جڑی بوٹیاں پیڑ آئے نکل، عجب بیل پتے عجب پھول پھل۔ یعنی جنگل منٛز جڑی بوٗٹیاں، تمام زنٛڈ بوٗٹیاں، پیڑ، کُلۍ، یِمن پھیوٗر سبزار، یِمن درٛاو پن، عجب بیل پتے عجب پھول پھل۔ مُختٔلِف قٕسمٕکۍ پھل، مُختٔلِف قٕسمٕکۍ پوش آیہِ نیٖرِتھ تَمہِ روٗدٕ سۭتۍ۔ ہر ایک پیڑ کا ایک نیا ڈھنگ۔ اوٚتام یِم کُلۍ ہوٚکھمٕتۍ ٲسۍ باسان، یِمن ہسا آو نوٚوُے طریٖقہٕ اکھ، نوٚوُے انداز۔ ہر ایک پھول کا نیا رنگ، تمامن پوشن پھیوٗر رنگ اَمہِ روٗدٕ سۭتۍ۔ ہزاروں پھند کے لگے جانور، نکل آئے گویا کہ مٹی کے پر۔ ٹاٹھیو گوٚبرو، ییٚلہِ یہِ سبزار پھیوٗر، تمام جانور لٔگۍ وۄنۍ چہل پہل لٔگۍ جانورن، جانور لٔگۍ بول بوش کرنہِ، جانور لٔگۍ وۄٹہٕ تُلنہِ، نژنہِ لٔگۍ۔ نکل آئے گویا مٹی کے پر، یعنی وۄنۍ باسیو اَسہِ ییٚلہِ زٔمیٖنَس سبزار پھیوٗر، زَن آے اَتھ میٚژِ، اَتھ آے زَن پر۔ جہاں کل تھا میدان چٹیل پڑا، وہاں آج ہے گھاس کا بن کھڑا۔ یعنی برسات برونٛہہ یُس یہِ مٲدان، یِم ہوٚکھۍ ٲسۍ، یِم ننٛگہٕ مٲدان ٲسۍ، یِمن اوس نہٕ کانٛہہ تہِ گاسہٕ واسہٕ کِہیٖنۍ۔ وہاں آج ہے گھاس کا بن کھڑا۔ یُتھُے ہسا وۄنۍ روٗد پیوٚو، یِم مٲدان گٔے گاسہٕ سۭتۍ بُک، زَن چھُ جنگل، زَن چھُ زیوٗٹھ گاسہٕ چھُ لوٚگ یِمن وۄنۍ۔ یعنی وۄنۍ گٔے یِم گاسہٕ سۭتۍ بُک۔ یہ دو دن میں کیا ماجرا ہو گیا کہ جنگل کا جنگل ہرا ہو گیا۔ اوٚتام یِم جنگل ہوٚکھمٕتۍ ٲسۍ، دۄنٕے دۄہن منٛز آو نوٚوُے رنٛگ وۄنۍ۔ تِکیٛازِ روٗد ییٚلہِ پیوٚو، یِمن جنگلن آو سبزار پھیوٗر۔ راتھ تام یِم جنگل ہوٚکھمٕتۍ ٲسۍ باسان، یِمن پھیوٗر وۄنۍ سبزار۔ ٹاٹھیو گوٚبرو، یِتھ پٲٹھۍ توٚروٕ تۄہہِ فِکرِ، یہِ برسات کیٛاہ چھِ، یہِ کۭژاہ ضروٗری چھِ سانٮ۪ن اَتھ ہِندُستانَس منٛز زٔمیٖندارَن ہٕنٛدِ خٲطرٕ، کوہَن ہٕنٛدِ خٲطرٕ، جنگلَن ہٕنٛدِ خٲطرٕ۔ تِکیٛازِ اَمہِ وَرٲے چھُنہٕ فصل بَنان کینٛہہ، مٮ۪وٕ وۄپدان کینٛہہ۔ اِنشاءاللہ، مےٚ چھِ اُمید تۄہہِ آسیو یہِ نظم آمٕژ سمجھ۔ اِنشاءاللہ، صُبحَس واتناوو بیٚکہِ ویٖڈیو کہِ ذٔریعہٕ ییٚمہِ لیسنٕکۍ سوال۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔ اللہ حافظ۔